ఆ గుడ్సవాల, ఆ జైగాంటిక్ నోట్ ఆఫ్ ఇంట్రోగేషన్ విత్ నోట్ ఆఫ్ ఎక్స్క్లమేషన్ స్టాండ్స్ బిఫోర్ అస్. సర్వసి ఇన్సానియతస్ బ్రోహ్ కైన్, మగర్ ఇన్సానియతస్ మంజ్ ది తత్ ఉమ్మతస్ బ్రోహ్ కైన్, యోస్ ఉమ్మత్ సార్నాయి, యోస్ ఉమ్మత్ ముంతఖిబ్ కర్నాయి, యత్ ఉమ్మతస్ ఇన్సానన్ మంజ్ ఈ షరఫ్ తు ఈ కరమ ఆవ్ అదా కర్న కి ఆయ్ ఇమామ్ ఉమ్మత్ బనావ్న, అత్ ఆయ్ లీడర్షిప్ దిన, అత్ ఆయ్ రహ్నుమాయి దిన, యాయ్ హాది బనావ్న, రహ్బర్ తు రహ్నుమాయి ఉమ్మత్ బనావ్న. ఫర్మాన్ ఆవ్ కుంతుమ్ ఖైర ఉమ్మతిన్ ఉఖ్రిజత్ లిన్నాస్ తఅమురూన బిల్ మఅరూఫ్ వ తన్హౌన అనిల్ మున్కర్ వ తుమినూన బిల్లాహ్. تو یہ ہسا چھو ساروی کھت بہترین امت فار سپیریئر نیشن امنگ ادر نیشنز باقین قومن مز ساروی کھت برتر, ساروی کھت بلند و بالا, ساروی کھت بہتر, ساروی کھت عظیم, ساروی کھت تھز, ساروی کھت بڑ امت آئیو تو ہی بناونا. اخرجت للناس, تہ چھ پت پت پکن کی تہ یہ امت چھ پت پت پکن خاطر آمس کی امام امت یت کن ونس نماز امام کتن کھوت برہ اس مختری یہ تم کور تی پیو اس کر ام کور تقبیر تحریم اس کور تقبیر تحریم امام صبن کور رکو اس پیو رکو کر تم تر سجد اس تر سجد سہ بیوٹ تشہدس اس بیٹھ تشہدس یوتان تم سلام پھر توتان وت نا اس مز کا نماز مز تھوت کی تم مکلو نی نماز کی تکیاز نماز چھ جماعت سیت پرنس توی آمد فضیلت عطا کرن تات نماز پہ یوس نماز انفرادی طور یہ تکیاز تک چھن تمس امامس پت پت پاکن مگر یہ مز چھس پاکن یہ چلس نکی توی چھ آمد یوس امامس برون وسیا کھسی تمس آسی جسم قیامت اس مز گردن بون کن انسان سن مگر گردن ہیور کن آسی کھر سن یہ امت چھ اتھ امام تکس منصبس پہ فائز آمس کرن یہ ہیکن پت پت پکت یہ ہیکن بکار بنت یہ ہیکن بیس برون کن ات پھلائت یہ ہیکن بیس سندس ابتدا مز روزت کی بلکہ یم تہ ساری قوم اقوام چھ تمن چھ بہرحال پریت کن زندگی ہندس معاملس مز رجوع کرن یت امتس کن اور یت امتس سے تمن گائیڈنس کریں رہنمائی کریں تکیاز یہ امی باپت سارنا آمد تامرون بالمعروف یمن چھ نیکی ہند حکم دیون وتنہون عن المنکر یمن چھ برائی نش رکاوین وتؤمنون باللہ یمن چھ خدایس پیٹھ کیا ایمان انن گو یہ امت چھ امام امت یہ چھ لیڈر امت امس چھ وتھ تھاون باقی انسانیتس مگر آز زن وچھو یہ امت کتن چھ یہ چھا پنس مقامس پہ امس چھا سہ پوزیشن امس چھا سہ منصب حاصل ونکس اس چھ لبان کہ یہ امت چھ واریاہ پتھ گمت یہ چھ پتمس صفس منز اور تہ چھو پائے حدیث مز کیا آمت حدیث مز چھ آمت گوڈنک صف گھن آسن مہنین ہی آخری صف گھن کہن زنین ہوں یمن دون درمیان تہ ہیک اخ صف بنت سہ گو شرین ہوں شر کیاز پتھ کن یمن چھن ون خاص حیثیت آسان حاصل کی
توے چھم پتھ کن امہ تھونا یہ امت شرن ہز جائے ونکس آمس تھونا تاز یھ حیثیت ونکس سو روزم کی اور یم امتن پن پان اخ تخلفس اور اس ونو پسماندگی مز پانے تروت تاز یہ امت چھن خدا سن غلامی کلی طور اختیار کرنے خاطر تیار یہ فرق تو صحابہ کے بعد رضوان اللہ تعالی علیہم اجمعین تمو کر خدا سن غلامی کلی طور اختیار تمو کر محمد عربی علیہ الصلوۃ والسلام لیڈرشپ رہنمائی کلی طور اختیار تہندس وہم گمانس مز تہ اس نے بیان آسان کی